بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيدنا محمد وآله الطيبين الطاهرين. بیٚیہِ اَکہِ لَٹہِ چھُس شُکُر اَنان خۄداوندِ کریٖمَس کُن بجا، کیٛازِ بعضے بُزرگوارو کوٚر یہِ سوال، اَسہِ ہاو تہٕ حظ پرٛٮ۪کٹِکَلَن تیمُم، تیمُم کَتھ کَتھ جایہِ ہٮ۪کو کٔرِتھ؟ بیٚیہِ اَکہِ لَٹہِ کَرٕ بہٕ تکرار، کیٛازِ یہِ چھُ وٕنکیٚنَس ضروٗرت جوانن سانٮ۪ن نظرِ گژھان، تہٕ بہٕ چھُس یِمن سٮ۪ٹھاہ شُکُر گُزار، یِمن جوانن یِم زن ٹیلی فون کہِ ذٔریعہٕ، واٹس ایپ کہِ ذٔریعہٕ سوزان چھِ، اَسہِ ہاو تہٕ حظ یہِ تیمُم، کیٛازِ أسۍ حظ چھِ کُنہِ ساتہٕ آبٕچ چھِ تنگی آسان، کینٛژن جاین ہٮ۪کو أسۍ تیمُم کٔرِتھ۔ تِم چھِ پتھ کُن اَسہِ بیان کران۔ بیٚیہِ اَکہِ لٹہِ کرٕ بہٕ تکرار، کیٛازِ تیمُم ہاوو پرٛٮ۪کٹِکلن وٕنکیٚنس، تہٕ بُزرگوار کرن سٲری امہِ باپتھ ذہن آمادٕ، وٕچھن کِتھ پٲٹھۍ چھُ اَسہِ تیمُم کرُن۔ انشاءاللہ تُہۍ چھِو سٲری کران صحیح۔ وۄنۍ چھُ کٲنٛسہِ شک روزان، خبر حظ گوٚوا صحیح نہ گوٚوا صحیح، کانٛہہ مُشکِل چھُنہٕ، پرٛٮ۪کٹِکلن ہاوو۔ فوان کینٛژن جاین ہٮ۪کو وضوٗ بدل یا غسلہٕ بدل، وضوٗ بدل یا غسلہٕ بدل ہٮ۪کو تیمُم کٔرِتھ۔ اکھ، ییٚتٮ۪تھ نہٕ انسانس تیوٗت آب آسہِ مُمکِن، یہِ ہیٚکہِ وضوٗ کٔرِتھ، یا تیوٗت آب آسہِ نہٕ مُمکِن، أمِس آسہِ غسل وٲجِب، یہِ ہیٚکہِ نہٕ غسل کٔرِتھ۔ تَتٮ۪تھ چھُ خۄدا صٲبَن، اِمامِ صادق علیہ السلامَن اَسہِ، خۄدا صٲبَن اِمامِ صادق سٕنٛدِ برکت، پیغمبر خۄدا صلی اللہ علیہ وسلم برکت، اہلِ بیتَن ہٕنٛدِ برکت اَسہِ تانٮ۪تھ ہوومُت۔ اگر نہٕ تۄہہِ آب آسیو تیوٗت، تُہۍ ہیٚکِو تیمُم کٔرِتھ۔ دوٚیِم، یا آب چھُ، مگر اِنسانَس چھُ خوف، اگر بہٕ یہِ آب استعمال کَرٕ، مےٚ ہسا گژھِ تشنگی گژھم پٲدٕ، بہٕ مَرٕ تریشہِ دادِ سۭتۍ، یا بَچہِ چھِم سۭتۍ، یِم مَرَن تریشہِ دادِ، اگر بہٕ یہِ آب استعمال کَرٕ وضوٗ باپتھ یا غسلہٕ باپتھ، یا اگر بہٕ یِم آب استعمال کَرٕ، جانور چھِ مےٚ سۭتۍ یَتھ بیابانَس منٛز، مےٚ ہیٚکہِ آبٕچ کٔمی گٔژھِتھ، یِمَن جانورَن ہیٚکہِ زُو ییٚمہِ دُنیا، یِم ہٮ۪کَن مٔرِتھ۔ تَمہِ موٗجوٗب چھُ اِسلام دَپان، کٕہٕنۍ غم چھُنہٕ، تھاو آب یِہِنٛدے باپتھ۔ مہ کر وضوٗ، مہ کر غسل، گژھ ژٕ کر تیمُم یِمن بچن ہٕنٛدِ باپتھ یا پننہِ باپتھ، جانس چھِ خطرٕ یا یِمن حیوانات ہٕنٛدِ باپتھ کانٛہہ بٮ۪مار۔ یا نہ آب چھُ، مُمکِن چھُ بہٕ گژھٕ بٮ۪مار، ڈاکٹرن دوٚپ، أتۍ حظ، یہِ نہ حظ آب استعمال کر، ژٕ حظ ہٮ۪ککھ بٮ۪مار گٔژھِتھ۔ یا سردی چھےٚ سخت، اگر بہٕ، آب چھُ تُرُن، یہِ ہٮ۪کہٕ نہٕ وضوٗوس استعمال کٔرِتھ یا ہٮ۪کہٕ نہٕ غسل اَمہِ سۭتۍ کٔرِتھ۔ سردی ہُنٛد چھُ سخت موسم، یُس زَن وٕنکیٚنَس چھُ۔ اگر اِنسان سرد آبہٕ سۭتۍ استعمال، مُمکِن چھُ أمِس ہیٚکہِ فالج گٔژھِتھ، یہِ ہیٚکہِ بٮ۪مار گٔژھِتھ، أمۍ سٕنٛز بٮ۪مٲرۍ ہیٚکہِ زیادٕ تُلٕنۍ۔ دَپان اِسلام، نہ، ژٕ کر وضوٗ تہِ، وضوٗ بدل تہِ تیمُم، غسلہٕ بدل، کٕہٕنۍ مُشکِل چھُنہٕ۔ یا مثلاً، ژےٚ چھی بدن نجس، یپٲرۍ چھی لباس تہِ نجس، لباس تہِ چھی نجس یا چھی بدن نجس، آب چھی تیُتُے، یا ہٮ۪ککھ وضوٗ کٔرِتھ، نتہٕ ہٮ۪ککھ غسل کٔرِتھ، نتہٕ ہٮ۪ککھ لباس چھٔلِتھ۔ وۄنۍ کیٛاہ سا کرو؟ دوٚیِم لباس چھُنہٕ۔ فرماوان چھی، ژٕ کر لباسٕے پاک، کٕہٕنۍ غم چھُنہٕ۔ بدنہٕ بدل، اتھ غسلہٕ بدل کر تیمُم یا وضوٗ بدل کر تیمُم، کانٛہہ غم چھُنہٕ۔ یا چھی وقت سٮ۪ٹھاہ تنگ، وقت چھی تنگ۔ اگر ژٕ وضوٗ یا غسل کرکھ، امہِ ساتہٕ ژےٚ گژھی نماز قضا۔ دپان چھی، کٕہٕنۍ غم چھُنہٕ، ژٕ کر وٕنکیٚنس وضوٗ، یہِ وضوٗ بدل تیمُم، ژٕ کر وضوٗ بدل غسل، غسلہٕ بدل تیمُم، کٕہٕنۍ غم چھُنہٕ۔ پتہٕ ییٚمہِ ساتہٕ ژےٚ وقت، ژٕ پر وٕنکیٚنس نماز، کیازِ نماز چٲنۍ گژھِ نہٕ قضا گژھٕنۍ کینٛہہ۔ یِمن جاین چھُ تیمُم کرُن وٲجِب گژھان۔ ژور رُکُن چھِ اتھ تیمُمس۔ اکھ گژھِ نیت آسٕنۍ، کمہِ بدل چھُ؟ یہِ چھا وضوٗ بدل کِنہٕ غسلہٕ بدل؟ غسلس منٛز تہِ چھِ قٕسم، غسلِ جنابت بدل چھا، غسلِ حیضہٕ بدل چھا، غسلِ استحاضہٕ بدل چھا، کِنہٕ غسلِ نفاسہٕ بدل چھُ؟ کیازِ زنانن یِم زن وٲجِب غسل چھِ، تِمو بدل چھُ تیمُم کرُن۔ یا غسلِ جنابت چھُ مردس تہِ زنانہِ، یہِ کرِ امِچ نیت۔ یا غسلِ مسِ میت چھُ مردس، یہِ ہیٚکہِ امہِ بدل تہِ یہِ غسل نیت کٔرِتھ۔ نیت چھِ مُشخص کرٕنۍ، یہِ کمہِ بدل چھُ؟ یہِ چھا وضوٗ بدل کِنہٕ غسلہٕ بدل؟ دوٚیِم چھِ پنٕنۍ زٕ اَتھٕ لگاوٕنۍ تتھ پٮ۪ٹھ، یتھ پٮ۪ٹھ غسل تیمُم کرُن صحیح چھُ۔ مثلہِ میٚژِ پٮ۪ٹھ، لژھِ پٮ۪ٹھ، یا سیرِ پٮ۪ٹھ، یا کترِ پٮ۪ٹھ، یا سیٖمٹس پٮ۪ٹھ، یِمن پٮ۪ٹھ تیمُم کرُن چھُ صحیح۔ یِمن پٮ۪ٹھ لگاوُن چھُ پنٕنۍ دۄشوے اَتھٕ۔ پتہٕ چھِ یِم دۄشوے اَتھٕ ڈٮ۪کس، مس پھٹنٕچہِ جایہِ پٮ۪ٹھٕ پیشٲنی مُبارکس سٲرسٕے واتناوُن۔ یِتھ پٲٹھۍ وٕنی پرٛٮ۪کٹِکل ہاوو أسۍ، پیشٲنی مُبارکس گژھِ سٲرسٕے اَتھٕ پھیرُن، پتہٕ گژھِ نستہِ ہٕنٛدِس پیٚتِس تانٮ۪تھ ٲخرس تام واتُن یہِ۔ پتہٕ چھُ ہژیو پٮ۪ٹھ تا ٲخری ٹیٚنٛڈٮ۪ن تانٮ۪تھ اکھ پھش دیُن، اگر وضوٗ بدل آسہِ۔ احتیاط چھُ، اگر غسلہٕ بدل آسہِ، تیٚلہِ چھُ دوٚیِم ضرب تہِ اتھ میٚژِ پٮ۪ٹھ لایُن یا اتھ سیٖمٹس پٮ۪ٹھ لایُن۔ پتہٕ چھُ صرف ہژنٕے یوتن، یعنی ہژیو پٮ۪ٹھ اتھس تانۍ، اونٛگجن تانٮ۪تھ تیمم کرُن۔ یِہوے چھُ، زیادٕ تیوٗت سخت چھُنہٕ کینٛہہ۔ انشاءاللہ تُہۍ چھِو یہِ سورُے بجان۔ ولی نیتس منٛز چھُ تھاوُن، یہِ چھا تیمم بدل، یہِ چھا غسلہٕ بدل، کِنہٕ یہِ چھُ وضوٗ بدل۔ أسۍ ہاوو پریکٹِکلن یہِ تیمم کیٛاہ سا گوٚو۔ اگر میٲنِس بٕتھِس منٛز چھُ عینہٕ، شیٖشہٕ چھُ لٲگِتھ، یا وٲج چھِ مےٚ کینٛہہ اَتھَس منٛز، یہِ کَڑٕ بہٕ اَتھٕ منٛزٕے نٮ۪بَر۔ یہِ تھاوو یوکُن، کانٛہہ چیٖز گژھِ نہٕ مانع آسُن۔ یِتھ پٲٹھۍ تھٲو نظر۔ تیمم چھُس بہٕ کران۔ تیمم ذہنس منٛز تھوٚو، زیٚیہِ سۭتۍ چھُنہٕ وَنُن ضروٗری، کیٛازِ نیتس منٛز کوٚر مےٚ عرض۔ ضروٗری چھُ وۄنۍ صرف گژھِ مُشخص تھاوُن ذہنس منٛز، حالا ییٚتٮ۪تھ وَنو أسۍ۔ مثلاً وضوٗ بدل چھُس بہٕ تیمم بجا اَنان برائے رضائے خدا قربتاً الی اللہ۔ یِتھ پٲٹھۍ لگوو، اَمہِ پتہٕ یہِ چھُ میٚژِ اَتھٕ، یِتھ پٲٹھۍ دِژ دٕنہِ رَژھِ نا، یِتھ پٲٹھۍ تُل۔ یہِ نٮ۪ٹھ گژھِ نٮ۪ٹھٕ تٔلۍ اَژُن۔ پتہٕ چھُ یَتھ کھوورِس اَتھس تہِ یِتھَے پٲٹھۍ۔ یہِ نٮ۪ٹھ گژھِ ییٚمہِ نٮ۪ٹھٕ تٔلۍ اَژُن، یہِ گژھِ اَتھس منٛز گژھُن۔ یہِ گوٚو وضوٗ بدل تیمم۔ اگر وۄنۍ غسلہٕ بدل آسہِ، غسلِ جنابت ٲسِن یا مُشخص تھایہِ ذہنس منٛز چھُم غسلہٕ بدل، تیٚلہِ چھُ تَتھ یِتھَے پٲٹھۍ بیٚیہِ دوٚیمہِ لٹہِ تہِ اَتھٕ لگاوُن اَتھ میٚژِ پٮ۪ٹھ، دِژ دٕنہِ رَژھِ نا، پتہٕ تھوٚر بیٚیہِ دٔچھنِس اَتھس بیٛاکھ پھش رَژھِ نا اَمہِ بدل، پتہٕ دیُت کھوورِس اَتھس تہِ یِتھَے پٲٹھۍ پھش رَژھِ نا۔ یِہوٚے چھُ تیمم، یہِ چھُنہٕ تیوٗت سخت کینٛہہ، ولی یہِ چھُ زانُن۔ یا چھِ بعضے بُزرگوار ٲسۍ کران یِتھ پٲٹھۍ، یِتھ پٲٹھۍ ٲسۍ کران، تِم ٲسۍ پھِران یِتھ پٲٹھۍ اَتھٕ دٔچھُن تہِ تہٕ کھووُر تہِ، مگر کلس گژھِ نہٕ حرکت گژھٕنۍ کینٛہہ، کلہٕ گژھِ، سر گژھِ پننہِ جایہِ روزُن، مس پھٹرٕچہِ جایہِ پٮ۪ٹھ۔ حالا بہتر افضل چھُ، ضروٗری چھُنہٕ اورٕ، یہِ چھُ یِتھَے پٲٹھۍ والُن، ییٚکیٛاہ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ یہِ چھُس دۄشوَے اَتھٕ واتان برابر سٲرسٕے پیشٲنی تانٮ۪تھ، پیشٲنی تانٮ۪تھ، پتہٕ واتنوو ییٚمہِ نستہِ پیٚتہِ پیٚٹھۍ، یِم بۄمہٕ وۄمہٕ چھِ أتھۍ منٛز یِوان، تا یہِ سٲرٕے نس نستہِ پیٚتِس تانٮ۪تھ، یہِ چھُ وٲجِب اوٚتانٮ۪تھ والُن۔ یہِ پتہٕ چھُ دٔچھنِس اَتھس تہِ یِتھَے پٲٹھۍ، کھوورِس اَتھس تہِ کرُن۔ دوٚیِم ضرب چھُ غسلہٕ باپتھ، وضوٗ بدل چھُنہٕ دوٚیِم ضرب لاینٕچ ضروٗرت کینٛہہ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ باقٕے اگر تۄہہِ عزیٖزن ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو لایک تہٕ ویٖڈیو شیئر کرُن۔ شیئر کرنس سۭتۍ چھِ سٲنۍ چینل احکامِ دیٖن سبسکرایب تہِ کرُن تہٕ سۭتۍ سۭتۍ بیل آیکن تہِ دباو، تاکہِ یُس تہِ کانٛہہ أسۍ اپڈیٹ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ سۭتۍ سۭتۍ چھِ یِوان عزیٖزن درخواست کرنہٕ کہِ اگر کٲنٛسہِ سوال آسہِ کرُن، سُہ گژھِ یوٗٹیوٗب چینل احکامِ دیٖنس پٮ۪ٹھ یِتھ تَتَتھ سوال کرُن، کیونکہِ یَتَتھ چھِنہٕ أسۍ ہٮ۪کان سارنٕے ہٕنٛدۍ کومٮ۪نٛٹ پٔرِتھ کِہیٖنۍ تہٕ سارنٕے ہٕنٛدٮ۪ن سوالن چھِنہٕ ہٮ۪کان جواب تہِ مِلِتھ کِہیٖنۍ۔ لہذا تَتَس یُس تہِ یی، سُہ کرِ پنُن سوال، انشاءاللہ تٔمۍ سٕنٛدِس سوالس میلہِ جواب۔ والسلام۔